اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تۄہہِ برونٛٹھ کَنہِ کَرٕ بہٕ ویٖڈیو کلپ اکھ پیش، ییٚمِکۍ سپیکر چھِ ڈاکٹر پیٖر سمیٖر شفیع صدیقی صاحب قبلہ۔ اللہ تعالیٰ تھٲیِن یِمن صحت و سلامت، خیر و عافیت سان تھٲینکھ، پروردگار عالمین تھٲینو تۄہہِ وٕچھن والٮ۪ن تہِ صحت و سلامت۔ یُس یُس یہِ ویٖڈیو کلپ وٕچھان آسہِ، سُہ کَرِ انشاءاللہ ضروٗر یہِ شیئر، لایک کَرِ، کمنٹ کَرِ انشاءاللہ ضروٗر، اور بیٚیہِ کَرِ میٲنۍ یوٗٹیوب چینل میر رضوان اعجاز سبسکرائب۔ ؤلِو أسۍ کَرو یہِ ویٖڈیو کلپ سماعت۔ یاد تھٲیزیو، عیٖدِ میٖلادُک بینر چھُ تیٚلہِ، ییٚلہِ گۄڈٕ کربلاہَس منٛز حسین سُنٛد بینر کھوٚت۔ تُہۍ تھٲیزیو اکھ کتھ یاد، ییٚتہِ چھُ مکتبِ تشیع کِس شیعہ و باقٕے تہِ، أسۍ چھِ اہلِ سنت، أسۍ چھِ بار بار یِہوٚے اعلان کران، چراغو، مسجدو، ابو بکرو، عمر، عثمان و علی۔ أسۍ چھِ یہِ اعلان کران، أسۍ چھِ یی مانان۔ مگر تُہۍ ٲسۍزیو یہِ کتھ تہِ یاد تھاوان، أمِس صدیق اکبرس، أمِس فاروق اعظمس، یِمن تہِ چھُ شوٗب اہلِ بیتن ہُنٛد۔ سبحان اللہ، بے شک۔ کیازِ؟ ابو بکر صدیق اوس وٕچھان رویہِ پاکس علی مرتضیٰ ہس۔ کتھ؟ پتہٕ ٲسٕس حضرت عائشہ پرژھان، مالیا، ژٕ کیٛاہ آسان علی مرتضیٰ ہس رویس وٕچھان؟ دوٚپمس، کوٗری، مےٚ چھُنا بوٗزمُت رسول خدا فرماوان، النظر الی وجہ علی عبادہ، أمِس علی سٕنٛدِس رویس وٕچھُن تہِ چھُ عبادت۔ سبحان اللہ۔ تۄہہِ ؤنۍ نو آز یہِ علی علی ٲسۍزیو نہٕ زیادٕ کران، تیٚلہِ کیٛاہ آسو کران؟ تیٚلہِ کیٛاہ زن آسو کران؟ مےٚ چھِ پتہ تُہۍ کیٛاہ ٲسِو تیٚلہِ کران۔ محرمُک جنڈٕ کھوٚت، اتھ دوٚپُکھ یہِ کیٛاہ؟ تۄہے بانہٕ ہَلہِ پٮ۪ٹھ کھادِنۍ یار تام جنڈے جنڈٕ چھُو۔ بوزان چھُوا؟ یہِ محرمُک جنڈٕ اتھ کیٛازِ چھُو تُہۍ؟ مےٚ چھُنہٕ کُنے چیٖزس سۭتۍ کانٛہہ چیٖز۔ یہ سب جو ہو رہا ہے وہ ہو رہا ہے، ہمیں کسی چیز کے ساتھ کوئی واسطہ نہیں ہے۔ مگر اتھ محرم الحرام کِس اتھ جنڈس پتہٕ لٲگِو نا تُہی عیٖدِ میلادٕکۍ بینر تہِ۔ مےٚ دِیِو تُہۍ سوالن جواب۔ تُہۍ لٲگِو نا عیٖدِ میلادٕکۍ بینر؟ بے شک۔ ییٚلہِ تُہۍ عیٖدِ میلادٕکۍ بینر لٲگِو، یہِ گوٚو جٲیِز۔ یا حسین کیٛازِ گوٚو ناجٲیِز؟ بینرٕے ہُتہِ۔ وۄنۍ دَپان نہ، کیٛازِ؟ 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 کیٛاہ حظ؟ یہِ چھُنہ حسین۔ اگر أمِس یُتُے کۄڈُر ووت، یہِ چھُ اَمہِ موٗجوٗب ناجٲیِز، کیٛازِ یہِ چھُ حسین۔ ہتا ڈوٹھ پیوٚو یا دیٖنی ایٖمانس۔ ہاے، ہاے۔ نتہٕ دپان نہ، یہِ چھُ گژھان تشبہ بالروافض۔ کیٛاہ؟ دپان یہِ چھُو تُہۍ کران بدل قومس سۭتۍ، بہٕ چھُس شیعن ہٕنٛز کتھ کران، روافض۔ یہِ چھُو تُہۍ روافضن سۭتۍ تشبیہ کران۔ تِم لٲگِتن یا متہٕ لٲگِتن۔ ہا؟ یِم لٲگِتن یا متہٕ لٲگِتن۔ اَسہِ چھُ تلفت تہِ یِمے لاگٕنۍ۔ وۄنۍ کیٛاہ دٔلیٖلہ چھِ؟ وۄنۍ کیٛاہ یی کیٛاہ ژھۄٹہِ گنٛڈ اَتھِ؟ یاد تھٲیزیو، عیٖدِ میٖلادُک بینر چھُ تیٚلہِ، ییٚلہِ گۄڈٕ کربلاہَس منٛز حسین سُنٛد بینر کھوٚت۔ بے شک۔ اللہ اکبر۔ زندہ، زندہ۔ ماشاء اللہ، جزاک اللہ خیر۔ تۄہہِ سٲلمو کٔروٕ أمِس ڈاکٹر پیٖر سمیٖر شفیع صدیقی صٲبٕنۍ یہِ ویٖڈیو کلپ سماعت۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، مےٚ تہِ صحت و سلامت۔ یہِ کٔرۍزیو ویٖڈیو کلپ زیادٕ کھۄتہٕ زیادٕ شیئر، عوام الناسس تام واتنٲیزیو۔ اکھ بڑٕ بہتریٖن ویٖڈیو کلپ چھُ۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ محبت کرنُک توفیق اہلِ بیت اطہار علیہ الصلوۃ والسلام ہُنٛد۔ یُس تۄہہِ بہٕ بار بار چھُس وَنان کہِ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اگر اہلِ بیتن سۭتۍ بغض کرن وول، تِمن سۭتۍ نفرت کرن وول، تِمن سۭتۍ دشمنی تھاون وول خانہ کعبہ چہِ غلافہٕ سۭتۍ تہِ مَرِ، تب بھی وہ جہنمی ہے۔ تو یاد رکھ لینا، ان کا ٹھکانہ بہت خطرناک ہے۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ محبت کرنُک توفیق اہلِ بیت اطہارن سۭتۍ، تمامن سۭتۍ، صحابہن سۭتۍ تہِ، رسول تاجدارن سۭتۍ تہِ، اولیاء کاملینن سۭتۍ۔ چلو دِیِو اجازت، اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، مےٚ تہِ صحت و سلامت۔ السلام علیکم ورحمۃ اللہ۔